کیٛاہ گوٚے ژےٚ؟ أسۍ چھِ تٔمِس ہر کٲنٛسہِ تھی وَنان، "ہے شرابیا۔" پَتہٕ چھُ باقیَن تہِ تَران فِکرِ، "اوہو، یہِ نفر چھُ شرٲبۍ، اوہو، یہِ نفر چھُ زٲنی، یہِ نفر چھُ چرسی، یہِ نفر چھُ ژوٗر۔" أسۍ چھِ تِتھَے پٲٹھۍ القاب دِوان تِمَن۔ پَتہٕ چھِ أسۍ وَنان کیٛاہ، مےٚ چھُ آسان ریش مُبارک یوٗتاہ، مےٚ چھُ آسان بیٚیہِ جُبہٕ لٲگِتھ، چۄگہٕ لٲگِتھ، بیٚیہِ قمیٖض یَزار لٲگِتھ، بہٕ چھُس پنٛنِس پانَس آسان وَنان، ہے نسا، دعوت دِنُک چھُ صرف مےٚ یوت اختیار۔ بیٚیہِ کِتھ پٲٹھۍ چھِ دعوت دِنۍ؟ چرسیَس وَنُن، "چرسیا وَلا پَکھ نٮ۪مازِ۔ اگر نہٕ ژٕ نٮ۪مازِ آکھ، ژےٚ ہسا نیری وانَٹ، پَگہٕے ہسا گژھکھ ژٕ جہنمَس۔" أسۍ چھِ ییٚتی لیکھان تٔمِس ٹِکٹ۔ ییٚلہِ اللہ تعالیٰ پانہٕ چھُ فرماوان قرآن مجیدَس منٛز، سورہ آل عمرانَس منٛز، "وَمَن یَغْفِرُ الذُّنُوبَ إِلَّا اللَّهُ۔" میانہِ ورٲے کُس کریو تۄہہِ مغفرت؟ تُہنٛدٮ۪ن گۄنہَن ہٕنٛز کُس کریو تۄہہِ مغفرت؟ بیٚیہِ اللہ تعالیٰ ہسا چھُ سُے یُس تمام گۄنہَن چھُ مغفرت کران۔ "یَغْفِرُ الذُّنُوبَ جَمِيعًا۔" یۄس مےٚ ذِمہٕ دٲری آیہِ ترٛاونہٕ ییٚمہِ خۄطبہٕ کہِ حوالہٕ، مےٚ زون آز کرو أسۍ کینٛژن چیٖزن پٮ۪ٹھ کتھ یُس واریاہ اہم چھُ۔ سُہ گوٚو دعوت دین تہٕ بیٚیہِ اَمِکۍ اصوٗل تہٕ بیٚیہِ اَمیُک طریٖقہٕ، اَمیُک طریٖقہٕ کار۔ کیٛازِکہِ أسۍ چھِ سمجھان زِ دعوت ہیٚکہِ سُے یوت دِتھ ییٚمِس قمیٖض یَزار آسہِ لٲگِتھ۔ دعوت ہیٚکہِ سُے یوت دِتھ ییٚمِس واریاہ نالیج آسہِ۔ دعوت ہیٚکہِ سُے یوت دِتھ ییٚمِس ریش مُبارک آسہِ۔ دعوت ہیٚکہِ سُے یوت دِتھ یُس کُنہِ اِدارٕ پٮ۪ٹھ فارغ آسہِ۔ تِمے یوت لوٗکھ ہٮ۪کن دعوت دِتھ، بیٚیہِ چھُنہٕ کٲنٛسہِ حق دعوت دِنُک۔ یہِ دعوت کۄس چھےٚ؟ یہِ چھےٚ دعوت إِلَى اللَّهِ وَرَسُولِهِ۔ دعوت اللہ تعالیٰ ہَس کُن، بیٚیہِ رسول پاک صلی اللہ علیہ وسلمن کُن۔ سو، بہٕ تھاوٕ تۄہہِ برونٛٹھ کَنہِ کینٛہہ چیٖز قرآن کہِ حوالہٕ، ییٚمہِ سۭتۍ اَسہِ گژھِ یہِ سیوٚد ظٲہِر زِ دعوت دِنۍ ہسا چھِ ہر کٲنٛسہِ فردس سٕنٛز ریسپانسبلٹی۔ یُس تہِ مُسلمان زوٚن چھُ، یُس تہِ مُسلمان زٔنۍ چھےٚ، ہر کٲنٛسہِ پٮ۪ٹھ چھےٚ یہِ ذِمہٕ دٲری زِ سُہ دی بیٚیِس نفرس دعوت، بیٚیِس مُسلمان بٲیِس دی سُہ دعوت، بیٚیِس غٲر مُسلِم نفرس دی سُہ دعوت۔ ہر کٲنٛسہِ ہٕنٛز ریسپانسبلٹی، ہر کٲنٛسہِ ہٕنٛز ذِمہٕ دٲری۔ أسۍ گژھو نہٕ اَمہِ نِش بٔری سپدٕنۍ کینٛہہ، نہ سا، ہے، بہٕ کَتہِ چھُس، مےٚ نَے چھَنہٕ پَیی کینٛہہ، مےٚ چھُنہٕ حدیٖث تہِ پَے کِہیٖنۍ نہٕ، مےٚ چھُنہٕ قمیٖض یَزار تہِ لٲگِتھ کِہیٖنۍ نہٕ، مےٚ چھُنہٕ ریش تہِ کِہیٖنۍ نہٕ، بہٕ کَتہِ ہٮ۪کہٕ دعوت دِتھ؟ مگر قرآن کہِ حوالہٕ چھُ سیوٚد، دعوت ہیٚکہِ ہر کانٛہہ دِتھ۔ ییٚمِس تھوڑا بہتٕے آسہِ پَے، سُہ ہیٚکہِ دعوت دِتھ۔ یہِ گوٚو اکھ۔ دوٚیِم چیٖز کَتھ پٮ۪ٹھ کَرو أسۍ کَتھ زِ اَمیُک طریٖقہٕ کار کیٛاہ گوٚو؟ سُہ کَرو أسۍ بیان اِنشاءاللہ۔ اَمیُک طریٖقہٕ کار، کیٛازِکہِ ییٚمہِ وِزِ بہٕ اوٚنٛد پوٚک چھُس وٕچھان زیادٕ کٔشیٖرِ منٛزٕے، أسۍ چھِ لُکَن ہَزٕل کَران، أسۍ چھِ لُکَن کِرٛٹِسایز کَران۔ حالانکہِ تِم چھِ آسان گُمرٲہی منٛز، تِم چھِ آسان باقیَن چیٖزَن منٛز، مگر قرآن کہِ حوالہٕ چھُنہٕ اَسہِ سُہ طریٖقہٕ اختیار کَرُن کینٛہہ، ییٚمہِ سۭتۍ تِم دوٗر گژھن۔ اَسہِ چھُ سُہ طریٖقہٕ اختیار کَرُن، یُس سُہ طریٖقہٕ رسول پاک صلی اللہ علیہ وسلمن ہُنٛد اوس، یُس طریٖقہٕ صحابہٕ صٲبَن ہُنٛد اوس، یُس طریٖقہٕ باقیَن میسنجرسن ہُنٛد اوس، باقیَن انبیاہن ہُنٛد اوس۔ تۄہہِ بوٗزوٕ زِ مےٚ کٔر تۄہہِ برونٛٹھ کَنہِ سورہ یاسیٖنٕچ تِلاوت۔ کینٛہہ آیات تُلۍ مےٚ۔ آیت نمبر 20 پٮ۪ٹھٕ آیت نمبر 27 تانٮ۪تھ کٔر مےٚ تۄہہِ برونٛٹھ کَنہِ تِلاوت سورہ یاسیٖن۔ سورہ یاسیٖن چھِ أسۍ ماشاء اللہ لگ بگ سٲری پَران۔ بیٚیہِ چھِ اَتھ پٮ۪ٹھ زیادٕ فوقیت تہِ دِوان، ہے نسا سورہ یہِ یاسیٖن چھُ ضروٗری پَرُن، یہِ چھُ دِلَس تھاوان تَر کٔرِتھ۔ That's true, that's true. مگر ییٚلہِ أسۍ اَمہِ کٮ۪ن اسباقن اندر چھِ وٕچھان أسۍ، پتہٕ چھِ أسۍ نیران بدل بدل حقٲیِق۔ اَتہِ چھِ أسۍ نیران باقٕے چیٖز، یِم نہٕ أسۍ یِتھَے پٲٹھۍ روٲنی سۭتۍ نیران کینٛہہ۔ بہٕ ہٮ۪کہٕ یاد کٔرِتھ، مےٚ چھُ بچپن پٮ۪ٹھَے یاد، مگر پتہٕ ییٚلہِ بہٕ اَتھ تھوڑا سَنیوس، اَتھ چھُ نیران بدل ذخیٖرٕ۔ یِتھَے پٲٹھی چھُس بہٕ تۄہہِ سارنٕے وَنان زِ أسۍ گژھو قرآنَس پٮ۪ٹھ پوٗرٕ غور و فِکر کَرٕنۍ، کم سے کم اَکھ آیت پٔر ڈے۔ ٹھیٖک چھا؟ اللہ تعالیٰ چھُ فرماوان، مےٚ کوٚر تۄہہِ برونٛٹھ کَنہِ تِلاوت، "وَجَاءَ مِنْ أَقْصَى الْمَدِينَةِ رَجُلٌ يَسْعَىٰ قَالَ يَا قَوْمِ اتَّبِعُوا الْمُرْسَلِينَ۔" دوٗر اکھ علاقہٕ پٮ۪ٹھ، دوٗر دراز علاقہٕ پٮ۪ٹھ ہسا آو اکھ شخص، رجل، اکھ نفر آو، یسعیٰ، سُہ آو دوٗری سان۔ یسعیٰ چھُ درٛامُت لفظ سعی منٛز۔ سعی چھِ وَنان أسۍ دورٕ دوٗپ کَرٕنۍ، سعی کَرٕنۍ، یِتھ پٲٹھۍ صفا مروہَس نِش چھِ کَران سعی۔ سُہ آو سعی کَران کَران، سُہ آو، مطلب، اَمیُک مطلب گوٚو، سُہ ہسا چھُ کُنہِ مِشنَس پٮ۪ٹھ، تٔمِس چھُ کیٛاہ تام ٹارگیٹ۔ قال یا قوم اتبعوا المرسلین۔ تٔمۍ ووٚن، اے میانہِ قومہٕ، اے میانہِ قوم کیو، مطلب، مٲنۍ تو تُہۍ، أسۍ چھِ وٕنکیٚنَس درگاہَس منٛز۔ نفر آو صورِ پٮ۪ٹھ، نفر آو اسلام آباد پٮ۪ٹھ، نفر آو کۄپوارِ پٮ۪ٹھ۔ سُہ چھُ وَنان، یِم نفر ہسا چھِو تۄہہِ، یِم تۄہہِ وَنان چھِو، دعویٰ چھِو کَران، أسۍ ہسا چھِ رسوٗل اللہ تعالیٰ ہَن سوٗزمٕتۍ، یِم ہسا چھِو حقَس پٮ۪ٹھ، یِہٕنٛز کٔرِو سا پیروی۔ اَمیُک یُس بیک گراوُنٛڈ چھُ، سُہ چھُ دوٚیمِس رکوٗعس منٛز مِلان۔ وَاضْرِبْ لَهُمْ مَثَلًا أَصْحَابَ الْقَرْيَةِ إِذْ جَاءَهَا الْمُرْسَلُونَ إِذْ أَرْسَلْنَا إِلَيْهِمُ اثْنَيْنِ فَكَذَّبُوهُمَا فَعَزَّزْنَا بِثَالِثٍ فَقَالُوا إِنَّا إِلَيْكُمْ مُرْسَلُونَ۔ کینٛہہ انبیاء آیہِ، ٹھیٖک چھا؟ تِم آیہِ کُنہِ قومَس پٮ۪ٹھ، یہِ چھُ اللہ تعالیٰ اِشارٕ دِوان۔ تِم آیہِ کُنہِ قومَس پٮ۪ٹھ تہٕ تٔمۍ قومَن کیٛاہ کوٚر؟ تٔمۍ قومَن جُٹلٲے تِم۔ ہے، اَسہِ چھا پَے؟ تُہۍ کٔمۍ سوٗزنو پیغمبر؟ اَسہِ چھا پَے؟ تِمو کوٚر تِہٕنٛز تکذیٖب، تِم جُٹلٲیِکھ۔ پَتہٕ آے ییٚمہِ سٕنٛز سٹوری، ییٚمِس نفرٕ سٕنٛز۔ نہ چھُ یہِ نبی، نہ چھُ یہِ کانٛہہ مُفسر، أمۍ سُنٛد ناو تہِ چھُنہٕ کُنی جایہِ۔ کیٛازِ؟ یہِ چھےٚ اللہ تعالیٰ سٕنٛز حکمت زِ یہِ کَرِ اللہ تعالیٰ بیان زِ دعوت کِتھ پٲٹھۍ چھِ دِنۍ، کُس ہیٚکہِ دِتھ دعوت، بیٚیہِ کَمہِ طریٖقہٕ چھِ دِنۍ دعوت، دعوت الی اللہ۔ ٹھیٖک چھا؟ تہٕ یہِ نفر چھُ یِوان، ییٚلہِ ہُم جُٹلٲیِکھ، لُکھ چھِ وَنان، ہے نسا، اگر ہسا تُہۍ باز آیِو نہٕ کِہیٖنۍ نہٕ، أسۍ ہسا کَرو تۄہہِ رجم، أسۍ ہسا کَرو تۄہہِ سنگسار۔ یہِ چھُ پٔتمٮ۪ن آیاتن منٛز۔ پَتہٕ چھُ یِہوٚے نفر یِوان، ییٚلہِ أمِس بوزان چھُ، ہے، کَتہِ تانٮ۪تھ چھِ انبیاء آمٕتۍ، بہٕ تہِ ہسا، یہِ چھُ آلریڈی ایٖمان اَنان۔ ٹھیٖک چھا؟ یہِ چھُ پَتہٕ یِوان اسلام آباد پٮ۪ٹھ، یہِ چھُ کۄپوارِ پٮ۪ٹھ یِوان، یہِ چھُ بیٚیہِ کُنہِ علاقہٕ پٮ۪ٹھ یِوان۔ یہِ کیٛاہ چھُ وَنان؟ اتبعوا المرسلین، یِہٕنٛز اتباع کٔرِو۔ اتبعوا لفظ یُس چھُ، اَمیُک مطلب گوٚو یِہُنٛد بوٗزِو اٹینٹِولی، یِہُنٛد بوٗزِو غورٕ سان، غور و فِکرٕ سان بوٗزِو تُہۍ یِہُنٛد۔ تُہۍ تھٲیزیو مےٚ کُن کَن، مےٚ چھُ اَصلی بدل چیٖزَس پٮ۪ٹھ یہِ باوَتھ کَرٕنۍ۔ اتبعوا المرسلین۔ یہِ نفر کَتیُک چھُ؟ یہِ چھُنہٕ اَمہِ قومُک تہِ کِہیٖنۍ، یہِ چھُ بیٚیہِ کہِ سایڈُک۔ مطلب، ییٚلہِ کانٛہہ نفر چھُ یَتھ سایڈَس یِوان، اسلام آبادُک یا کۄپواریُک، تٔمۍ سُنٛد ڈایلیکٹ چھُ آسان چینج، چھُنہ؟ أسۍ اگر کُنہِ چیٖزَس یِتھ پٲٹھۍ چھِ اَکہِ حساب وَنان، سُہ چھُ وَنان بیٚیہِ حساب، ٹھیٖک چھا؟ تِتھَے پٲٹھۍ چھُ، یہِ چھُنہٕ اَمہِ قومُک کینٛہہ، یہِ چھُ بیٚیہِ کہِ قومُک، یہِ چھُ بیٚیہِ کہِ شہرُک، مگر دوٗر دراز علاقہٕ۔ اتبعوا المرسلین، یِہُنٛد مٲنِو، یِم تۄہہِ مرسلین آیِو نا، یِم تۄہہِ اللہ تعالیٰ سٕنٛدِ سوٗزِتھ یِم پیغمبر آیہِ، رسوٗل آیہِ، یِہُنٛد مٲنِو، یِہٕنٛز اتباع کٔرِو، یِمن کٔرِو فالو۔ اتبعوا من لا يسألكم أجرا وهم مهتدون۔ تُہۍ وٕچھِو دعوت دِنُک طریٖقہٕ کیٛاہ چھُ۔ یہِ چھُ عقلی طریٖقہٕ۔ یہِ کیٛاہ چھُ؟ اتبعوا، تُہۍ کٔرِو اتباع یِہٕنٛز۔ یِم چھِ تِمے لُکھ، من لا يسألكم، یِم نسا چھِنہٕ تۄہہِ سوال کران کِہیٖنۍ۔ یِم چھِنہٕ تۄہہِ سوال کران کِہیٖنۍ۔ اتبعوا من لا يسألكم، کمیُک سوال چھِو نہٕ کران؟ أجرا وهم مهتدون۔ نہ چھِو یِم کُنہِ معاوضُک یہِ کران یہِ سوال، نہ سا مےٚ دِتو معاوضہٕ، نہ سا مےٚ دِتو اَمِچ سٔروِس، اَمیُک کمپنسیشن دِتو مےٚ۔ ییٚلہِ أسۍ کانٛہہ کٲم چھِ کران، أسۍ کیٛاہ چھِ وَنان؟ اَتھ کوٗتاہ تَرِ، تنخواہ کوٗتاہ چھُ، یہِ کیٛاہ چھُ أمِس ناو، پرٛووِڈنٛٹ فنٛڈ کوٗتاہ چھُ، HRA کوٗتاہ چھُ، چھِنہ أسۍ وَنان؟ مگر یہِ نفر چھُ یِمن عقلی ثبوٗت دِوان۔ اگر تۄہہِ پہچانُن چھُ کانٛہہ نفر چھُ صحیح منہجس پٮ۪ٹھ، صحیح طریٖقس پٮ۪ٹھ، صحیح ہدایتہِ پٮ۪ٹھ، تٔمۍ سُنٛد کیٛاہ چھُ گۄڈٕنیتھٕے؟ یہِ چھُنہٕ منٛگان کیٛاہ؟ یہِ چھُنہٕ کمپنسیشن منٛگان کینٛہہ، یہِ چھُنہٕ معاوضہٕ منٛگان کینٛہہ، یہِ چھُنہٕ کانٛہہ اجر منٛگان کینٛہہ، یہِ چھُنہٕ کانٛہہ انعام منٛگان کینٛہہ۔ یِمن چھُنہٕ ذٲتی مفاد کِہیٖنۍ نہٕ۔ اتبعوا من لا يسألكم أجرا وهم مهتدون۔ بیٚیہِ ہسا چھِ یِم، دوٚیِم عقلی ثبوٗت کیٛاہ چھُ؟ وهم مهتدون۔ یِم ہسا چھِ سیٚزِ وَتہِ پٮ۪ٹھ، یِم ہسا چھِ ہدایتس پٮ۪ٹھ۔ کٔژ گٔے؟ زٕ ثبوٗت۔ اکھ گوٚو، یِمن چھُنہٕ پنُن ذٲتی مفاد کینٛہہ۔ دوٚیِم، یِم ہسا چھِ تِم لُکھ یِم ہادی چھِ، یِم نسا چھِنہٕ پانے آمٕتۍ کینٛہہ، یِمن چھِ وحی وسان، یِمن چھِ اللہ تعالیٰ سٕنٛدِ طرفہٕ الہام وسان۔ ٹھیٖک چھا؟ تہٕ تَمہِ پتہٕ کیٛاہ چھُ وَنان؟ تُہۍ وٕچھِو وۄنۍ دعوتُک انداز کیٛاہ چھُ۔ وما لي لا أعبد الذي فطرني وإليه ترجعون۔ مےٚ کیٛاہ پرابلم چھےٚ؟ مےٚ کیٛاہ گوٚو؟ وما لي لا أعبد، بہٕ کیٛازِ کرٕ نہٕ؟ مےٚ کیٛاہ دٔلیٖل چھےٚ؟ مےٚ کیٛاہ پرابلم چھُ؟ مےٚ کُس چیٖز چھُ رُکاوان زِ لا أعبد الذي فطرني، زِ ییٚمۍ بہٕ پٲدٕ کوٚرنَس، بہٕ کیٛازِ کرٕ نہٕ تٔمۍ سٕنٛز عبادت؟ بہٕ کیٛازِ کرٕ نہٕ تٔمۍ سٕنٛز غۄلٲمی ییٚمۍ بہٕ پٲدٕ کوٚرنَس، ییٚمۍ بہٕ تخلیٖق کوٚرنَس، who created me؟ بہٕ کیٛازِ کرٕ نہٕ تٔمۍ سٕنٛز عبادت؟ بہٕ کیٛازِ مانہٕ نہٕ تٔمۍ سُنٛدُے؟ وما لي لا، یعنی یہِ چھُ وَنان پنٛنِس پانَس۔ تُہۍ وٕچھِو، یہِ کَتہِ نَس چھُ؟ یہِ آو دوٗر دراز علاقہٕ پٮ۪ٹھ۔ أمۍ بوٗز پٲغمبر ہسا آیہِ کُنہِ طرفہٕ، ٹھیٖک چھا؟ یہِ کیٛاہ چھُ؟ یہِ تہِ چھُ ہدایتَسٕے پٮ۪ٹھ۔ مگر یہِ کیٛاہ چھُ پنٛنِس پانَس وَنان؟ مےٚ کیٛاہ دٔلیٖل گٔے؟ بہٕ کیٛازِ کرٕ نہٕ سُہ چیٖز؟ وما لي لا أعبد الذي، بہٕ کیٛازِ کرٕ نہٕ تٔمۍ سٕنٛز عبادت ییٚمۍ بہٕ تخلیٖق کوٚرنَس؟ یہِ کٔژِم ثبوٗت گوٚو؟ تُہۍ چھِو ییٚتی؟ یہِ کٔژِم ثبوٗت گوٚو؟ ترٛیٚیِم۔ گۄڈٕنیُک ثبوٗت کیٛاہ اوس؟ یِم چھِنہٕ اجر منٛگان کِہیٖنۍ نہٕ۔ دوٚیِم، یِم چھِ ہدایتَس پٮ۪ٹھ۔ ترٛیٚیِم کیٛاہ چھُ؟ ترٛیٚیِم چھُ یِہوٚے۔ یعنی بہٕ کیٛازِ کرٕ نہٕ تٔمۍ سٕنٛز عبادت ییٚمۍ بہٕ تخلیٖق کوٚرنَس، ییٚمۍ بہٕ پٲدٕ کوٚرنَس؟ بیٚیہِ تَمہِ پَتہٕ کیٛاہ چھُ وَنان؟ وَإِلَيْهِ تُرْجَعُونَ۔ بیٚیہِ تٔمۍ سٕے کُن ہسا چھُ اَسہِ سارنٕے واپس گژھُن۔ اَسہِ سارنٕے، یعنی تۄہہِ سارنٕے تہِ چھُ واپس گژھُن۔ تُہۍ وٕچھِو انداز کیٛاہ چھُ أمۍ سُنٛد۔ نَتہٕ اگر أسۍ چھِنہ کٲنٛسہِ وٕچھان یِتھ پٲٹھۍ، کٲنٛسہِ، مطلب، کانٛہہ چھُ بِچارٕ غلط وَتہِ منٛز آسان، أسۍ کیٛاہ چھِ تٔمِس وَنان؟ "ہے چرسیا، اگر نہٕ ژٕ مٔشیٖدِ منٛز آکھ، جنتہٕ جہنمٕچ ٹِکٹ چھَتھ ژےٚ گٔنٛڈمٕژ۔ ہے کُل شرابیا، اَژٕ مٔشیٖدِ، کیٛاہ گوٚے ژےٚ؟" أسۍ چھِ تٔمِس ہر کٲنٛسہِ تھی وَنان، "ہے شرابیا۔" پَتہٕ چھُ باقیَن تہِ تَران فِکرِ، "اوہو، یہِ نفر چھُ شرٲبۍ، اوہو، یہِ نفر چھُ زٲنی، یہِ نفر چھُ چرسی، یہِ نفر چھُ ژوٗر۔" أسۍ چھِ تِتھَے پٲٹھۍ القاب دِوان تِمَن۔ پَتہٕ چھِ أسۍ وَنان کیٛاہ، مےٚ چھُ آسان ریش مُبارک یوٗتاہ، مےٚ چھُ آسان بیٚیہِ جُبہٕ لٲگِتھ، چۄگہٕ لٲگِتھ، بیٚیہِ قمیٖض یَزار لٲگِتھ، بہٕ چھُس پنٛنِس پانَس آسان وَنان، "ہے نسا، دعوت دِنُک چھُ صرف مےٚ یوت اختیار۔" بیٚیہِ کِتھ پٲٹھۍ چھِ دعوت دِنۍ؟ چرسیَس وَنُن، "چرسیا وَلا پَکھ نٮ۪مازِ۔ اگر نہٕ ژٕ نٮ۪مازِ آکھ، ژےٚ ہسا نیری وانٹ، پگہٕے ہسا گژھکھ ژٕ جہنمس۔" أسۍ چھِ ییٚتی لیکھان تٔمِس ٹِکٹ۔ ییٚلہِ اللہ تعالیٰ پانہٕ چھُ فرماوان قرآن مجیدس منٛز، سورہ آل عمرانس منٛز، "وَمَن يَغْفِرُ الذُّنُوبَ إِلَّا اللَّهُ"، میانہِ ورٲے کُس کریو تۄہہِ مغفرت؟ تُہنٛدٮ۪ن گۄنہن ہٕنٛز کُس کریو تۄہہِ مغفرت؟ بیٚیہِ اللہ تعالیٰ ہسا چھُ سُے یُس تمام گۄنہن چھُ مغفرت کران۔ "يَغْفِرُ الذُّنُوبَ جَمِيعًا"۔ یہِ نفر کیٛاہ چھُ؟ تُہۍ وٕچھِو، بہٕ چھُس تۄہہِ یژھان سمجھاوُن۔ یہِ نفر آو دوٗرِ پٮ۪ٹھ، أمۍ وٕچھ یِم نفر، یہِ قوم وٕچھ أمۍ مُرسلیٖنن تکذیٖب کران۔ مُرسلیٖن، یِمو کوٚر تکذیٖب کٕمن؟ مُرسلیٖن، یِم پاک اِنسان چھِ آسان، اللہ تعالیٰ سٕنٛدۍ رٕتۍ نفر چھِ آسان۔ ییٚمۍ قومن کوٚر یِمن تکذیٖب، یہِ کیٛاہ گژھِ ہا تِمن وَنُن؟ مغز چھِوا ڈٔلۍمٕتۍ؟ تۄہہِ چھوا پَے تُہۍ کٔمِس سۭتۍ چھِو کَتھ کران؟ مگر أمۍ کوٚر بدل طریٖقہٕ اختیار۔ "وَمَا لِيَ لَا أَعْبُدُ الَّذِي"، حالانکہ یہِ تہِ اوس تٔتھی فالو کران، یہِ اوس تِمنٕے میسنجرن فالو کران، مگر أمۍ کیٛاہ کوٚر طریٖقہٕ اختیار؟ أمۍ کٔر پننِس پانس ملامت، أمۍ کٔر پننِس پانس بے عزتی۔ کَمہِ خٲطرٕ؟ کیٛازِکہِ یِم گژھن نہٕ بُرٕ مانٕنۍ کینٛہہ، یِم گژھن نہٕ آفینڈ گژھٕنۍ کینٛہہ۔ "وَمَا لِيَ لَا أَعْبُدُ الَّذِي فَطَرَنِي وَإِلَيْهِ تُرْجَعُونَ"، ییٚلہِ زن تۄہہِ سارنٕے چھُو تٔمۍ سٕے رۄبس واپس گژھُن۔ "إِنَّا لِلَّهِ وَإِنَّا إِلَيْهِ رَاجِعُونَ"۔ تَمہِ پتہٕ کیٛاہ چھُ وَنان؟ "أَأَتَّخِذُ مِن دُونِهِ آلِهَةً إِن يُرِدْنِ الرَّحْمَٰنُ بِضُرٍّ لَا تُغْنِ عَنِّي شَفَاعَتُهُمْ شَيْئًا وَلَا يُنقِذُونِ"۔ کیٛاہ بہٕ کرا تٔمِس الہ سٕنٛز عبادت؟ تٔمِس معبوٗد سٕنٛز کرا بہٕ عبادت اللہ تعالیٰ سٕنٛدِ ورٲے؟ اگر مےٚ رحمان، یعنی اگر اللہ تعالیٰ یژھِ مےٚ کانٛہہ ضرر واتناوُن، کانٛہہ شر واتناوُن یا کانٛہہ خٲر واتناوُن، "لا تغن عني شفاعتهم"، یِم لوٗکھ یِمن تُہۍ پوٗجان چھِو، یِمن تُہۍ عبادت چھِو کران، یِم نسا یِن نہٕ میٲنِس سپورٹس کینٛہہ، یِم ہٮ۪کن نہٕ مےٚ تمہِ ساتہٕ سپورٹ کٔرِتھ کِہیٖنۍ نہٕ۔ شَيْئًا وَلَا يُنْقِذُونِ، بیٚیہِ یِم ہٮ۪کَن نہٕ مےٚ چھُڑٲوِتھ تَمہِ ساتہٕ کِہیٖنۍ نہٕ۔ اگر اللہ تعالیٰ مےٚ بنٛد کَرِ کُنہِ ساتہٕ، اگر اللہ تعالیٰ مےٚ زرٮ۪ر واتناوِ، یِمَن تُہۍ پوٗجان چھِو، یِم نہ سا ہٮ۪کَن نہٕ کٔرِتھ کِہیٖنۍ نہٕ۔ تُہۍ وٕچھِو انداز کیٛاہ چھُ أمۍ سُنٛد۔ إِنِّي إِذًا لَفِي ضَلَالٍ مُّبِينٍ۔ بیٚیہِ پانسٕے پٮ۪ٹھ ہاوان، اگر بہٕ یہِ چیٖز کَرٕ، اگر بہٕ یہِ چیٖز کَرٕ، تیٚلہِ ہسا چھُس بہٕ صریح گُمرٲہی منٛز۔ I am clearly ignorant. بہٕ ہسا چھُس صریح گُمرٲہی منٛز تیٚلہِ، اگر بہٕ یہِ کٲم کَرٕ۔ اگر بہٕ اللہ تعالیٰ سٕنٛدِ ورٲے بیٛاکھ کانٛہہ معبوٗد زانَن، اللہ تعالیٰ سٕنٛدِ ورٲے بیٛاکھ کانٛہہ حاجت روا زانَن، اللہ تعالیٰ سٕنٛدِ ورٲے بیٛاکھ کانٛہہ دستگیٖری کَرَن وول زانَن، اللہ تعالیٰ سٕنٛدِ ورٲے بیٛاکھ کانٛہہ مُشکِل کُشا زانَن، تیٚلہِ کیٛاہ گژھِ؟ إِنِّي إِذًا لَفِي ضَلَالٍ مُّبِينٍ۔ بہٕ ہسا گژھٕ تیٚلہِ پوٗرٕ پٲٹھۍ گُمرٲہی منٛز مُبتلا۔ گُمراہ کُس اوس؟ گُمراہ کُس اوس؟ گُمراہ ٲس یہِ قوم۔ مگر یہِ کیٛاہ چھُ وَنان؟ یہِ چھُ وَنان پانَس کُن۔ ییٚتنَس کیٛاہ سبق چھُ اَسہِ مِلان؟ جِنابو، ییٚمہِ ساتہٕ تۄہہِ دعوت چھَو دِنۍ، دعوت گژھِ أتھۍ اندازَس منٛز دِنۍ زِ بیٚیِس گژھِ نہٕ بُرٕ لَگُن کینٛہہ۔ اگر وۄنۍ اَسہِ کٲنٛسہِ چرسیَس چھِ دعوت دِنۍ، یوٗجؤلی کِتھ پٲٹھۍ چھِ أسۍ، مطلب، کٲنٛسہِ نفرَس دِوان دعوت؟ وٕچھ، ژٕ چھُکھ دۄہَے چرسی، ژےٚ چھُے دُنیا تہِ وَنان چرسی، بہٕ تہِ چھُسے وَنان چرسی۔ ژےٚ چھُے یہِ دَنٛد تہِ خراب گٔمٕتۍ، ژےٚ چھُے شِشنور تہِ خراب گوٚمُت، وۄنۍ کیٛاہ فٲیدٕ یی؟ اگر نہٕ ژٕ نٮ۪ماز پَرَکھ، پَتہٕ گژھکھ جہنمَس۔ گوٚو، أمِس چھِ أسۍ گارنٹی دِوان، أمِس چھِ أسۍ خطرناک پٲٹھۍ کھوژناوان۔ اگر نہٕ ژٕ یہِ کَرَکھ، ژٕ چھُکھ جہنمَس تیٚلہِ گٔژھِتھ۔ مگر اگر أسۍ مُشفِقانہٕ انداز کَرو اختیار، ییٚنَس کیٛازِ؟ تُہۍ وٕچھِو، انبیاہن تہِ دِژ دعوت، تِمو تہِ دِژ دعوت۔ اللہ تعالیٰ ہن کیٛازِ کوٚر نہٕ تِہُنٛد زیادٕ ذِکر ییٚتنَس؟ اللہ تعالیٰ چھُ ییٚتنَس تٔمِس اِنسان سُنٛد کران ذِکر، یُس نہ نبی چھُ، نہ کانٛہہ بوٚڑ بارٕ شخص چھُ۔ یہِ چھُ اکھ نفر۔ تٔمۍ سُنٛد انداز کوٚر اللہ تعالیٰ ہن ییٚتنَس کوٹ۔ یہِ کِتھ پٲٹھۍ آو اور؟ پتہٕ کِتھ پٲٹھۍ کٔر أمۍ دعوت یِمن لوٗکن تانٮ۪تھ؟ إِنِّي إِذًا لَفِي ضَلَالٍ مُّبِينٍ۔ بہٕ ہسا گژھٕ تیٚلہِ، اگر بہٕ یہِ چیٖز کرٕ، بہٕ گژھٕ تیٚلہِ گُمراہ۔ إِنِّي آمَنتُ بِرَبِّكُمْ فَاسْمَعُونِ۔ بیٚیہِ وٕچھِو تُہۍ أمۍ سُنٛد انداز۔ مےٚ ہسا چھُ ایٖمان اوٚنمُت تُہنٛدِس رۄبَس پٮ۪ٹھ۔ إِنِّي آمَنتُ بِرَبِّكُمْ۔ سُہ نہ سا چھُنہٕ میونُے یوت رۄب کینٛہہ، سُہ چھُ تُہُنٛد رۄب تہِ۔ تُہۍ وٕچھِو انداز کیٛاہ چھُ۔ اگر أسۍ چھِ آسان، أسۍ کیٛاہ چھِ وَنان؟ یا پَکہٕ، یا پَکہٕ جلدی، پَکہٕ جلدی۔ ژےٚ نہ چھُے نہٕ دٮ۪ماغٕے، ژےٚ چھُے دٮ۪ماغ ڈوٚلمُت، دٮ۪ماغَس کَرناو ٹٮ۪سٹ۔ یہِ طریٖقہٕ گژھِ نہٕ آسُن کینٛہہ۔ یُس داعی چھُنہ آسان داعی، سُہ چھُ آسان شفیٖق۔ بیٚیہِ کِس نفرَس گژھِ باسُن زِ نا، یُس یہِ نفر چھُ مےٚ دعوت دِوان، چاہے بہٕ خبر کوٗتاہ تہِ ظٲلِم چھُس، چاہے خبر کوٗتاہ تہِ بدکار چھُس، مگر یہِ چھُ مےٚ شفیٖق، یہِ چھُ میون اَصٕل یَژھان۔ اَتھ چھُ وَنان سورہ نحلَس منٛز، ادع إلى سبيل ربك بالحكمة۔ تُہۍ دِیِو دعوت اللہ تعالیٰ سٕنٛدِ وَتہِ کُن کِتھ پٲٹھۍ؟ بالحكمة والموعظة الحسنة۔ بیٚیہِ نصیحت کٔرِو تُہۍ حُسنہٕ سان، احسانہٕ سان۔ تَتھ منٛز گژھِ نہٕ آسٕنۍ یہِ زَڈ والٕنۍ نَکھ کینٛہہ۔ وٕچھ، یَتھ ہا چھُ یہِ قرآن مجیدَس منٛز ہا چھُ یہِ سیوٚد وعیٖد آمٕژ، رَٹ یہِ ہا چھُ یہِ سیوٚد۔ بہٕ ہا سوزَے یہِ وٹس ایپَس پٮ۪ٹھ، ژٕ ہا پٔرۍ زِ یہِ۔ اگر ژٕ پَتہٕ چھِنہ أسۍ ہۄ آیت کَران استعمال، وما علينا إلا البلاغ المبين۔ سۄ چھِ أسۍ مِس یوٗز کَران سۄ آیت۔ أسۍ چھِ پَتہٕ یِتھَے پٲٹھۍ یہِ وَنان، وما علينا إلا البلاغ، مےٚ کیٛاہ چھُ ژےٚ سۭتۍ؟ مگر تُہۍ وٕچھِو رسوٗل پاک صلی اللہ علیہ وسلم سُنٛد رول۔ تِم ٲسۍ مارکیٹَس منٛز تہِ گژھان۔ تِمَن ٲس پَے، مارکیٹَس منٛز ہسا چھِ مےٚ تِم لُکھ، تِم چھِ بدرد وَنان مےٚ۔ تِم چھِ مےٚ کرٹِسایز کَران، تِم چھِ مےٚ باقٕے چیٖز وَنان، تِم چھِ مےٚ مجنوٗن وَنان، تِم چھِ مےٚ جادوٗگر وَنان، تِم چھِ مےٚ وَنان، یہِ ہسا چھُ ذہنہٕ کِنۍ اورٕ یور۔ مگر توتہِ ٲسۍ گژھان توٚتُے، تٔتھۍ مارکیٹَس منٛز ٲسۍ گژھان۔ آز کیٛاہ چھِ أسۍ وَنان؟ ہے، أمۍ کٔر نہٕ مےٚ سۭتۍ سیوٚد کَتھ کِہیٖنۍ، بہٕ کَتہِ دِمَس وۄنۍ دعوت؟ اوہ ہو، مےٚ چھا وۄنۍ یُتُے کار؟ مگر یُس یہِ چھُنہ یہِ دعوت، یہِ گژھِ آسُن اِنسانَس منٛز کیٛاہ؟ اَکھ تڑپ۔ اگر یہِ میون بوے چھُ، میون ہمساے چھُ، میون مامتُر بوے، میون پۄپھتُر بوے، میون پِتُر بوے، یہِ نہ چھُنہٕ صحیح وَتہِ پٮ۪ٹھ کینٛہہ، بہٕ گژھٕ أمِس نِش گژھُن، بہٕ گژھٕ أمِس نِش ٹایم بِتاوُن، بہٕ گژھٕ أمِس نِش کوٗشِش کَرُن۔ یہِ نہٕ کینٛہہ بہٕ دِمہٕ أمِس فتوہٕے ییٚتہِ، وٕچھِ چرسَس پٮ۪ٹھ چھُ یہِ فتویٰ، بدکٲری پٮ۪ٹھ چھُ یہِ فتویٰ، وۄنۍ چھُے ژےٚ تانٮ۪تھ، یہِ چھُے ریٹ لِسٹ، یہِ مان ژٕ، اگر نہٕ یہِ ریٹ لِسٹ مانَکھ، تیٚلہِ چھےٚ ژےٚ پَیی۔ یہِ ریٹ لِسٹ چھُنہٕ اَسہِ دیُن کینٛہہ، یہِ فتویٰ لِسٹ چھُنہٕ اَسہِ دیُن کینٛہہ۔ سُہ چھُ گۄڈٕنٮ۪تھ اَسہِ کوٚت اَنُن؟ سُہ چھُ گۄڈٕ اَنُن اللہ تعالیٰ ہَس نِش۔ اللہ تعالیٰ ہَس سۭتۍ چھُ اَسہِ کیٛاہ؟ جُڑاوُن سُہ۔ تِتھَے پٲٹھۍ چھُ یہِ وَنان، "إني آمنت بربكم"، مےٚ ہسا چھُ تُہنٛدسٕے پروردگارَس پٮ۪ٹھ ایٖمان اوٚنمُت۔ مےٚ کٔر تٔمۍ سٕے پَژھ۔ پَتہٕ کیٛاہ چھُ وَنان؟ "فاسمعون"، بیٚیہِ بوٗزِو، وارٕ بوٗزِو، وارٕ بوٗزِو میٛٲنۍ کَتھ۔ ییٚمہِ ساتہٕ یہِ گوٚو، مطلب، ییٚمہِ ساتہٕ یہِ دعوت اوس دِوان، تُہۍ وٕچھِو، لُکھ کِتھۍ خطرناک ٲسۍ۔ أمِس، مطلب، یہِ کیٛاہ بیکل اوسا یہِ؟ یہِ اوسا ذہنہٕ کِنہٕ یہِ، مطلب، أمِس اوس نہ ذہن کِہیٖنۍ، أمِس اوس ذہن کم۔ أمِس ٲس پَے یِم کم لُکھ چھِ، مگر تُہۍ وٕچھِو توتہِ أمۍ سُنٛد مُشفِقانہٕ انداز۔ تَمہِ پَتہٕ کیٛاہ کوٚر أمی قومَن؟ ییٚمۍ قومَن یِم مُرسلیٖن جُٹلٲے، تکذیٖب کٔر یِہٕنٛز، یِم أمۍ قومَن کیٛاہ کوٚر؟ پَتہٕ کیٛاہ چھُ اللہ تعالیٰ سیوٚدُے وۄنۍ نِوان کوٚت کُن؟ "قيل ادخل الجنة"۔ یہِ آو شہیٖد کرنہٕ۔ یِہوٚے نفر آو شہیٖد کرنہٕ۔ تَمہِ پَتہٕ کیٛاہ آو أمِس وَننہٕ؟ "قيل ادخل الجنة"۔ أمِس آو وَننہٕ، "ادخل الجنة"، ژٕ گژھ سا جنتَس منٛز۔ أمِس دِژٕکھ بشارت۔ أمِس دِژٕکھ بشارت کَتھ کُن؟ جنتٕچ بشارت۔ "قيل ادخل الجنة قال يا ليت قومي يعلمون"۔ تُہۍ وٕچھِو، شہیٖد گٔژھِتھ تہِ، اکھ رٕژ جاے وٲتِتھ تہِ، یہِ کیٛاہ چھُ وَنان؟ قال، یہِ چھُ وَنان، "يا ليت قومي يعلمون"، کاش میٲنِس قومَس آسہِ ہا پَتہ۔ ییٚتہِ تہِ اوس یہِ شفیق پننِس قومَس خٲطرٕ، ییٚمہِ دُنیا منٛز نیٖرِتھ تہِ چھُ یہِ شفیق پننِس قومَس خٲطرٕ۔ یہِ چھُ رُت کانچھن وول پننِس قومَس۔ یہِ کیٛاہ چھُ وَنان؟ "قال يا ليت"، کاش، I wish they could understand. "قال يا ليت قومي يعلمون"۔ کاش میٲنۍ قوم سمجھِ ہا، کاش تِمن آسہِ ہا پَے، تِمن آسہِ ہا پَے، تِمن گژھِ ہا معلوٗم۔ کیٛاہ گژھِ ہا معلوٗم؟ زِ مےٚ کُس استقبال کوٚرُکھ، مےٚ کۄس جاے دِژٕکھ۔ یۄس یہِ دعوت اوسُس بہٕ وٕنی دِوان، اَمیُک معاوضہٕ کیُتھ مِلیو مےٚ اللہ تعالیٰ سٕنٛدِس بارگاہہِ منٛز؟ تَمی چھُ اللہ تعالیٰ فرماوان، "ولا تقولوا لمن يقتل في سبيل الله أموات بل أحياء ولكن لا تشعرون"۔ یِم تہِ شہیٖد گژھن اللہ تعالیٰ سٕنٛدِ وَتہِ منٛز، تِمن مہٕ ٲسِو وَنان مۄردٕ۔ کیٛازِ؟ تِم چھِ اللہ تعالیٰ سٕنٛدِ بارگاہہِ منٛز زِندٕ، بیٚیہِ یہِ چھُنہٕ تۄہہِ پَے کینٛہہ۔ "ولكن لا تشعرون"۔ تَمہِ پَتہٕ کیٛاہ چھُ وَنان اللہ تعالیٰ؟ "بما غفر لي ربي وجعلني من المكرمين"۔ کاش یِمن آسہِ ہا پَے۔ کیٛاہ آسہِ ہا پَے؟ "بما غفر لي"، مےٚ ہسا بخش پنٕنۍ پروردگارن، مےٚ بخش اللہ تعالیٰ ہن۔ "بما غفر لي"، اللہ تعالیٰ بخشن اَسہِ سارنٕے۔ "بما غفر لي، بما غفر لي ربي"، میٲنۍ رۄبن ہسا بخش مےٚ، میٲنۍ رۄبن ہسا کٔر میٲنۍ مغفرت۔ یہِ کیٛاہ اوس؟ یہِ اوس دعوتٕچ کٲم کران، یہِ اوس عام نفر۔ مگر یہِ کیٛاہ چھُ وَنان؟ کاش بہٕ وَنہٕ ہا، بہٕ یِمہٕ ہا بیٚیہِ کَتھ پٮ۪ٹھ؟ زٔمیٖنَس پٮ۪ٹھ، دُنیاہَس پٮ۪ٹھ یِمہٕ ہا بہٕ بیٚیہِ، بہٕ وَنہٕ ہا پنٛنِس قومَس، وٕچھِو مےٚ کیُتھ درجہٕ دیُت اللہ تعالیٰ ہن، بہٕ کوٚت واتنوونَس اللہ تعالیٰ ہن۔ "بما غفر لي ربي وجعلني من المكرمين"۔ بیٚیہِ کیٛاہ کوٚر مےٚ اللہ تعالیٰ ہن؟ بہٕ کوٚرنَس شٲمِل عزت دار لوٗکَن منٛز۔ عزت دار خلقن منٛز کوٚرنَس بہٕ یہِ شٲمِل۔ یہِ چھُ انعام۔ یہِ کَمیُک انعام چھُ؟ دعوت دِنُک، دعوت الی اللہ۔ أسۍ گژھو اللہ تعالیٰ ہَس منٛگٕنۍ زِ یا بٲری تعالیٰ، اَسہِ دِ موت دعوتَس منٛز، اَسہِ دِ موت صحیح کامہِ منٛز، اَسہِ دِ موت تَتھ کامہِ منٛز ییٚمہِ سۭتۍ ژٕ رٲضۍ گژھکھ، اَسہِ دِ موت تَتھ کامہِ منٛز ییٚمہِ سۭتۍ رسوٗل پاک صلی اللہ علیہ وسلم رٲضۍ گژھن۔ یُس اَسہِ، یہِ چھُنہ پنٛنہِ زندگی ہُنٛد پٔرپَز بنومُت، یہِ حظ یہِ پٔرپَز۔ یُس پٔرپَز چھُ اِنسانَن بنومُت زِ مےٚ ہسا چھُ ڈاکٹر بَنُن، مےٚ چھُ اِنجیٖنِیَر بَنُن، مےٚ چھُ ٹیٖچَر بَنُن، مےٚ چھُ میتھامیٹِشَن بَنُن، مےٚ چھُ خبر خبر کیٛاہ بَنُن، سُہ گوٚو اَکھ طرف۔ بِلکُل، مُسلمان گژھِ آسُن یِمَن جایَن پٮ۪ٹھ، مگر پَتہٕ چھُ اِنسانَس گژھان ہُے پَتہٕ مٔشِتھ گژھان، نہ سا، مےٚ چھُنہ یِہوٚے دُنیاہٕے کَماوُن، مےٚ چھُنہٕ بیٚیہِ اَمہِ وَرٲے پٔرپَز کِہیٖنۍ۔ پٔرپَز گژھِ آسُن یہِ زِ ییٚتنَس تہِ چھُو تُہۍ، چاہے تُہۍ دفترَس منٛز چھِو، چاہے تُہۍ سکوٗلَس منٛز چھِو، چاہے تُہۍ ہسپتالَس منٛز چھِو، چاہے تُہۍ کُنہِ تہِ کمپنی منٛز چھِو، تَتنَس گٔژھِو تُہۍ داعیانہ طریٖقہٕ استعمال کَرٕنۍ۔ داعیانہ طریٖقہٕ استعمال کَرٕنۍ۔ داعیانہ طریٖقہٕ کِتھ پٲٹھۍ کَرو استعمال؟ ادع إلى سبيل ربك بالحكمة۔ دعوت دِیِو پننِس رۄبہٕ سٕنٛدِس وَتہِ پٮ۪ٹھ۔ سبیٖل کیٛاہ گوٚو؟ سبیٖل گٔے وَتھ۔ یعنی ییٚلہِ اللہ تعالیٰ چھُ فرماوان، یعنی یُس یہِ نفر چھُ دعوت دِوان، یہِ چھُ پانہٕ تہِ اَتھ وَتہِ پٮ۪ٹھ پَکان۔ یہِ چھُ پانہٕ تہِ اَتھ وَتہِ پٮ۪ٹھ پَکان۔ یہِ چھُنہٕ وَنان کہِ بہٕ حظ چھُس وۄنۍ ہدایت یافتہٕ، بس، I don't need guidance, you only need the guidance. Done. بہٕ چھُس نا خۄدا صٲبَن آلریڈی سپیشل بَنومُت، مےٚ چھَنہٕ وۄنۍ ہدایتہِ ہٕنٛز ضوٚرَتھ کِہیٖنۍ نہٕ۔ صرف چھُو تۄہی ہدایت ضوٚرَتھ، بس، بیٚیہِ چھُنہٕ کٲنٛسہِ ضوٚرَتھ۔ سُہ طریٖقہٕ، سُہ مایِنٛڈ گژھِ نہٕ بَناوُن کینٛہہ۔ اَمیُک مطلب کیٛاہ گوٚو؟ بہٕ تہِ چھُس أتھۍ وَتہِ پٮ۪ٹھ گامزن، بہٕ تہِ چھُس اَمی وَتہِ ہُنٛد۔ مےٚ تہِ چھےٚ یِہوٚے وَتھ اختیار کَرٕنۍ۔ بہٕ اگر کٲنٛسہِ چھُس بُلاوان، بہٕ چھُس نہٕ پانہٕ پٔرفیکٹ کینٛہہ۔ أسۍ چھِنہ کُنہِ ساتہٕ وَنان، ہے، ییٚلہِ بہٕ پانٛژھ وقت نٮ۪ماز پَرٕ، ییٚلہِ بہٕ جُبہٕ لاگہٕ، ییٚلہِ بہٕ ریش تھاوٕ، ییٚلہِ بہٕ ٹوٗپۍ آسہِ مےٚ 24 گٲنٛٹَن کَلسٕے پٮ۪ٹھ، ییٚلہِ بہٕ سارے کامہِ کَرٕ، ییٚلہِ بہٕ حج کَرٕ، ییٚلہِ بہٕ عمرہ کَرٕ، تیٚلہِ دِمہٕ بہٕ نٮ۪بَر گژھٕ بہٕ، تَمہِ پَتہٕ تیٚلہِ دِمہٕ بہٕ دعوت۔ مگر رسوٗل پاک صلی اللہ علیہ وسلمو کیٛاہ فرمو؟ بلغوا عنی ولو آیہ۔ میانہِ طرفہٕ واتنٲیِو، میانہِ طرفہٕ واتنٲیِو، بلغوا عنی، میانہِ طرفہٕ واتنٲیِو، ولو آیہ، چاہے سُہ ٲسِن اَکٲے آیت۔ آیت مطلب گوٚو نہٕ یُتُے یوت قرآنٕچ آیت، آیت مطلب گوٚو نِشٲنی۔ ولو آیہ، آیت مطلب گوٚو نِشٲنی۔ کانٛہہ ساین، کانٛہہ کَتھ، کانٛہہ رٕژ کَتھ، کانٛہہ حدیٖث۔ مثال کے طور پر، کانٛہہ نفر چھُ کھٮ۪وان کھوفرِ اَتھٕ۔ اَسہِ چھےٚ پَیی، حدیٖث چھُ آمُت، تُہۍ کھیٚیِو سا دٔچھنہِ اَتھٕ۔ تُہۍ ہیٚکِو سیوٚد ؤنِتھ تٔمِس، برادر، یہِ حظ چھُ مےٚ بوٗزمُت، یہِ حدیٖث حظ چھُ مےٚ پوٚرمُت، دٔچھنہِ اَتھٕ حظ چھُ بہترٕے آسان کھیوٚن۔ مے بی سُہ مانہِ۔ گوٚو، تَتہِ نَس تہِ دِژوٕ تۄہہِ دعوت۔ یہِ نہٕ کینٛہہ، ہتا یہِ چھُ پانَے، مےٚ کیٛاہ أمِس، یہِ چھُ پانہٕ کھٮ۪وان کھوفرِ اَتھٕ، مےٚ کیٛاہ دٔلیٖل؟ مےٚ چھِ پانہٕ اَتھٕ ٹھیٖک۔ اگر سُہ پَتہٕ اورٕ وَنہِ کینٛہہ، سُہ وَنہِ، ہے، کر حظ پَنٕنۍ کٲم، سُہ چھُ پَتہٕ تٔمِس تام۔ مگر تۄہہِ کھٔتِوٕ ثواب، تۄہہِ کوٚروٕ پَنُن حق ادا۔ بیٚیہِ اللہ تعالیٰ کیٛاہ فرمان پَتہٕ؟ ادع الی سبیل ربک بالحکمہ۔ حکمت سان۔ حکمت کیٛاہ چھِ أسۍ وَنان؟ حکمت کَتھ چھِ أسۍ وَنان؟ حکمت چھِ أسۍ وَنان یا تہٕ ہُمِس حکیٖم صٲبَس، ییٚمِس نِش دوا چھِ أسۍ ہٮ۪وان، یہِ حظ یہِ ہُہ شربتِ بزوٗری یا بیٚیہِ کانٛہہ شربت، تٔمِس چھِ أسۍ بِچارَس وَنان حکیٖم، سُہ چھُ تہِ حکیٖم۔ تہٕ بیٛاکھ مطلب کیٛاہ گوٚو حکمت؟ وِزڈم چھِ أسۍ وَنان انگریٖزی پٲٹھۍ۔ مگر حکمتُک مطلب کیٛاہ گوٚو؟ العلم النافع والعمل به۔ علمِ نافع آسہِ اَکہِ سایڈٕ، عمل آسہِ بیٚکہِ سایڈٕ۔ مثال کے طور پر، بہٕ چھُس وَنان، ہے، شرک ہسا چھُ بوٚڑ بارٕ ظُلُم، مگر بٕے کَرٕ پگاہ ظُلُم، بٕے کَرٕ پگاہ یہِ شرک۔ ٹھیٖک چھا؟ اَنس کیٛاہ گوٚو؟ اَکھ اوس مےٚ آلریڈی علمِ نافع، مگر یَپٲرۍ کیٛاہ چھُس بہٕ کَران؟ یَپٲرۍ چھُس بہٕ پانہٕ کَران یہِ۔ مگر لُکَن کیٛاہ چھُس بہٕ وَنان؟ ان الشرک لظلم عظیم، سورہ لقمان۔ مگر بیٛاکھ کَتھ چھےٚ، اگر بہٕ لنٛگ سپیشلسٹ چھُس، مےٚ چھےٚ پَے سِگریٹ سۭتۍ کیٛاہ چھُ گژھان، شراب سۭتۍ کیٛاہ چھُ گژھان، مگر یَپٲرۍ چھُس بہٕ دَپان، ہے، مےٚ چھُ ریسرچ ایویڈنس، یہِ چھُس نہٕ بہٕ یہِ ہوٲیی کَتھ کَران کینٛہہ۔ یُس لنٛگ سپیشلسٹ چھُ آسان، تٔمِس چھِ آسان سٲرٕے پَے، تٔمِس چھِ آسان سٲرٕے ریسرچ پَے، اَمہِ سۭتۍ کیٛاہ چھُ گژھان، سِگریٹ سۭتۍ کیٛاہ چھُ گژھان، چرسہٕ سۭتۍ کیٛاہ چھُ گژھان، شراب سۭتۍ کیٛاہ چھُ گژھان، کینابِس سۭتۍ کیٛاہ چھُ گژھان، اوپیٲیڈ سۭتۍ کیٛاہ چھُ گژھان، تٔمِس چھِ آسان سٲرٕے پَے۔ مگر بہٕ نیرٕ کِلنِکہٕ نٮ۪بر، بہٕ پھٕکہٕ سِگریٹ۔ پَتہٕ اگر مےٚ سلمان صٲب وٕچھِ، سجاد صٲب وٕچھِ، سُہ کیٛاہ وَنہِ مےٚ؟ یہِ اوس وَنان راتھ تام یہِ، یہِ کیٛاہ دٔلیٖلہ؟ گوٚو، اَمہِ نَس کیٛاہ گوٚو؟ علمِ نافع اوس، مگر عمل ٲس نہٕ کِہیٖنۍ۔ حکمت وَنو نہٕ اَتھ کینٛہہ۔ حکمت وَنو کَتھ؟ ییٚلہِ علمِ نافع آسہِ، پَتہٕ أتھۍ سۭتۍ آسہِ، أتھۍ پٮ۪ٹھ آسہِ عمل۔ بہٕ چھُس لنٛگ سپیشلسٹ، بہٕ چھُس نہٕ پانہٕ کَران سِگریٹ استعمال کینٛہہ، بہٕ چھُس نہٕ پانہٕ شراب چٮ۪وان کینٛہہ، بہٕ چھُس نہٕ پانہٕ چرس چٮ۪وان کینٛہہ۔ سُہ گوٚو کیٛاہ؟ سُہ گوٚو علمِ نافع والعمل به۔ تٔتھۍ چھِ وَنان حکمت۔ یِتھَے پٲٹھی ییٚمہِ ساتہٕ أسۍ حکمت چھِنہ کَران اختیار دیٖن کِس معاملَس منٛز، دیٖن کِس معاملَس منٛز چھِ أسۍ یِہوٚے حکمت چھُ ییٚتنَس ہیٚچھناوان یہِ۔ وما لي لا أعبد الذي فطرني وإليه ترجعون أأتخذ من دونه آلهة۔ تَمہِ پَتہٕ کیٛاہ چھِ وَنان؟ إني إذا لفي ضلال مبين۔ تیٚلہِ ہسا آسہٕ بٕے گُمراہ۔ مگر گُمراہ کُس اوس؟ گُمراہ ٲسۍ یِم۔ پَتہٕ کیٛاہ چھِ وَنان؟ "إني آمنت بربكم۔" یِتھَے پٲٹھۍ ییٚمہِ وِزِ أسۍ دعوتہٕ کِس مٲدانَس منٛز آسو، تَمہِ ساتہٕ گژھو نہٕ أسۍ ہارش لفظ استعمال کَرٕنۍ کینٛہہ۔ أسۍ گژھو نہٕ تِمو تَمہِ القابہٕ سۭتۍ استعمال کَرٕنۍ کینٛہہ۔ ٹھیٖک چھا؟ اگر کانٛہہ نفر چھُ، تٔمِس اوس بیک گراوُنٛڈ، تٔمِس اوس پاسٹ خبر خبر کیٛاہ، أسۍ گژھو نہٕ سُے پاسٹ پَتہٕ ییٚنَس اَنُن کینٛہہ۔ وٕچھ حظ، یہِ حظ اوس یہِ چرسی، ییٚمۍ حظ اوٚن ایٖمان۔ وۄنۍ کیٛازِ چھُ اَسہِ یہِ ایڈوَرٹایز بَناوُن؟ یہِ حظ اوس شرٲبۍ، أمۍ حظ اوٚن ایٖمان۔ یہِ حظ اوس شرٲبۍ، یہِ حظ آو مسجد منٛز۔ وۄنۍ کیٛازِ چھُ اَسہِ أمۍ سُنٛد ایڈوَرٹایز کَرُن؟ پَتہٕ چھُ اِنسان وَنان، سُے نفر چھُ وَنان، یوٗت نہٕ بہٕ پانہٕ اوسُس بدنام گوٚمُت، تیوٗت کوٚروُس بہٕ تۄہہِ بدنام۔ ییٚلہِ أسۍ تھوٚوُس رول ماڈل بَنوو اَسہِ یہِ۔ سو تِم چیٖز گژھو نہٕ أسۍ کَرٕنۍ کینٛہہ۔ أسۍ گژھو شفیٖق بَنٕنۍ پنٛنِس بٲیِس خٲطرٕ۔ پَنُن بوے کُس چھُ اَسہِ؟ ہر کانٛہہ، ہر کانٛہہ مُسلمان چھُ اَسہِ پَنُن بوے۔ اَسہِ چھُ رِشتہٕ بوٚڑ بارٕ، سٹرانٛگ رِشتہٕ چھُ اَسہِ۔ ٹھیٖک چھا؟ تہٕ اللہ تعالیٰ ہَس کُن کَرو دُعا زِ اللہ تعالیٰ ییٚژھِن اَسہِ یِمَن چیٖزَن پٮ۪ٹھ عمل کَرنُک توفیٖق، بیٚیہِ بَنٲیِن اَسہِ شفیٖق داعی، بیٚیہِ بَنٲیِن اَسہِ رُت داعی، بیٚیہِ ییٚژھِن اَسہِ رسول پاک صلی اللہ علیہ وسلم اتباع کَرٕنۍ قولَس منٛز بیٚیہِ عملَس منٛز۔ بیٚیہِ اللہ تعالیٰ کٔرِن اَسہِ معاف، یِتھ پٲٹھۍ ییٚمۍ صاحبَن ووٚن، "بما غفر لی ربی وجعلنی من المکرمین"۔ اللہ تعالیٰ ہَن بخُش مےٚ۔ أسۍ چھِ یَژھان تی، أسۍ چھِ یَژھان اللہ تعالیٰ سٕنٛز بخشش۔ بیٚیہِ کیٛاہ؟ "غفر لی ربی وجعلنی من المکرمین"۔ بیٚیہِ کٔرِن اَسہِ تہِ اللہ تعالیٰ شٲمِل کٕمَن منٛز؟ رٕتٮ۪ن لوٗکَن منٛز۔ "والحقنا بالصالحین"۔ أتھۍ سۭتی اللہ تعالیٰ ہَس کَرو دُعا زِ اَسہِ تہِ رُت توفیٖق، یِمَن چیٖزَن پٮ۪ٹھ عمل کَرنُک توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.